پٲٹھۍ اوترٕ پاکستانس منٛز بے پردٕ، بے حیا تہٕ بے شرم کورِ درٛاے، دوٚپُکھ، "ہمارا جسم، ہماری مرضی۔" مےٚ دوٚپمَس، نادان کوٗری، اگر بٹہٕ کوٗر وۄنۍ تہِ چلہِ، اگر کرسچن کوٗر وۄنۍ تہِ چلہِ، اگر یہوٗدۍ کوٗر وۄنۍ تہِ چلہِ، ژےٚ چھُتھ نا کلمہٕ وِزے پنُن جسم کُنمُت؟ چون جسم کتہِ روٗد چون؟ تۄہہِ کھٔژوٕ نِندٕر؟ یا اگر کانٛہہ خودکشی کرِ، گۄناہ چھُسو؟ جواب دِیِو۔ خودکشی کرِ کانٛہہ، گۄناہ چھُسا؟ عام چھُو تۄہہِ بوٗزمُت، خودکشی یُس کرِ، تٔمِس گژھِ نہٕ جنازٕ پرُن۔ نہ، نہ، یہِ چھُ غلط۔ خودکشی کرِ، جنازٕ چھُ تٔمِس حنفی مسلکس منٛز پرُن، مگر یِم بٔڑۍ بٔڑۍ علماء آسن دپان، تِم مہٕ گٔژھِن اور، یِم بٔڑۍ بٔڑۍ اولیاء تہٕ بُزرگ آسن، تِم مہٕ گٔژھِن اور۔ کیازِ؟ أمۍ کوٚر گۄناہ، أمۍ کٔر خودکشی۔ أمۍ کیازِ کوٚر گۄناہ؟ أمۍ سے پان اوس پنُن، یی چھُ اسلام سجاوان۔ نہ پنُن اوسُے نہٕ کینٛہہ، یہِ اوسُے میون۔ یہِ اوسُے۔ کیازِ کوٚرُتھ ژےٚ میٲنِس امانتس خیانت؟ ہے، کتھ آیوا سمجھ؟ تمی چھُ خودکشی حرام۔ تے کوٗری، ژےٚ کتہِ چھُے جسم پنُن؟ مس تراوکھ عریانے، ژےٚ کتہِ چھُے کلہٕ پنُن؟ نا، نا، ییٚلہِ ژٕ غلام محمدٕنۍ کوٗر چھکھ، غلام رسولٕنۍ کوٗر چھکھ، یاد تھاو، مسلمان کوٗر چھکھ، ناو چھُے عابدہ، ناو چھُے نفیسہ، ناو چھُے وغیرہ وغیرہ۔ ژٕ چھکھ مسلمان گرٕچ کوٗری، ناے ژےٚ چھُ تیٚلہِ تمی ساتہٕ خۄدایس پان کُنمُت، ییٚمہِ ساتہٕ ژےٚ بوٚرُتھ لا الہ الا اللہ محمد رسول اللہ۔ جوانا، از کیازِ نہٕ چانہِ نعرٕ سۭتۍ اثر گژھان؟ یوٗت 2008 منٛز جلوس اوس کِنہٕ 10 منٛز عیدگاہ سرینگرس منٛز، ییٖتۍ نہ ٲسۍ نہٕ صحابہ، یوٗتاہ تعداد اوس نہٕ صحابہ، مگر اثر نہٕ کِہیٖنۍ گژھان چانہِ نعرٕ سۭتۍ۔ اللہ اللہ، عیسایو رٔٹۍ صحابہ کمو، یِم کٔرِکھ قٲد۔ اکھ جماعتہ صحابن ہٕنٛز کیٛاہ کٔرِکھ؟ اللہ اکبر، اللہ اکبر۔ یِمو تھٲے عریانے کورِ تیار، میک اپ کٔرِتھ کورِ تیار، پٲرٲوِتھ کورِ تیار، مزین کٔرِتھ کورِ تیار، تاکہِ یِمن صحابن گژھِ شہوتُک غلبہٕ۔ نعوذ باللہ۔ بوز جوانو، بوز جوانو، تمہِ ساتہٕ ژےٚ ووتُے 30 ؤری دِوان نعرٕ، تمہِ ساتہٕ لگوو صحابو اکُے نعرٕ، اکھ اللہ اکبر ییٚلہِ گوٚو، بادشاہ سٕنٛدِس محل خانس تہِ گوٚو زلزلہٕ أنٛدرٕ کِنۍ۔ صحابہ۔ یِم کم چھِ؟ کیازِ یِمو اوس نہٕ زبٲنۍ پوٚرمُتُے یوت کینٛہہ، یِمن اوس دِلس یہِ کلمہٕ سنیومُت۔ ژٕ کیٛاہ وَنان کوٗری؟ کمزورے چھےٚ کوٗری، کمزور چھےٚ۔ اگر ماچس تُجہِ ہٕنٛز ریٚہہ لاگوے اوٚنٛگجہِ، کرٛٮ۪کہٕ ہاے دِکھ محلہٕ بٲے چٲنۍ کرٛٮ۪کھ۔ جہنم کِس نارس منٛز چھےٚ طاقت۔ نبی لولاک چھُ حجرِ مبارکس منٛز، غور کر جوانا۔ حجرِ مبارکس منٛز چھُ نبی لولاک، نبی لولاکن چھِ اتٮ۪ن پننہِ زٕ زوجے محترمہ کٔژ۔ اورٕ ژاو اعمیٰ صحابی عبداللہ بن ام مکتوم رضی اللہ تعالیٰ عنہ۔ یِم دۄشوے وسنہٕ تھوٚد کینٛہہ۔ نبی لولاکن فرمونکھ تھوٚد ؤتھِو۔ یِمو کوٚر عرض، یہِ چھُنہٕ حض اعمیٰ؟ فرمونکھ، یہِ چھُ اعمیٰ، تُہۍ تہِ چھوا اعمیٰ؟ ہے، لفظ بوز حدیثُک۔ اتٮ۪ن ونے بہٕ معنی برابر لفظس بوز۔ مفہوم نہٕ کینٛہہ، معنی بوز لفظُک۔ حضورو فرمووُکھ، تُہۍ تہِ چھوا اعمیٰ؟ کِنہٕ تُہۍ چھِو پننہِ پانس دُشمن؟ کِنہٕ تُہۍ چھِو پننِس زُوس دُشمن؟ یعنی تُہنٛز غیر محرم مردس کُن نظر تراوٕنۍ چھُ گۄناہ۔ تُہۍ چھِوا ییٚتہِ؟ کتہِ گوٚو میرا جسم میری مرضی؟ ژےٚ تَمی ساتہٕ مرضی کٔرِتھ، ییٚمہِ ساتہٕ ژےٚ کلمہٕ پوٚرُتھ۔ ساتہٕ ژےٚ کلمہٕ پوٚرُتھ۔ مرضی مۄکلے چٲنۍ۔ مرضی مۄکلے تَمی ساتہٕ۔ کتھ چھا سمجھ یِوان؟ تو دوستو، کلمُک تقاضہٕ چھُنہٕ مسجد منٛزٕے یوت، کلمُک تقاضہٕ چھُ 24 گھنٹہٕ۔ کیٛاہ چھُ؟ اسہِ کوٚر الٹ۔ اسہِ تھوٚو دیٖن مسجد دروازٕ اندر۔ بہٕ ما غلط ونان؟ اسہِ تھوٚو دیٖن مسجد اندر اندر۔ نیٚبٕرۍ بنوو اسہِ صرف دُنیا۔ بہٕ ما حظ غلط ونان؟ صرف دُنیا۔ ییٚلہِ کہِ زن کلمُک تقاضہٕ چھُ یی کہِ نیٚبرِم دُنیا تہِ گژھِ بنُن تیُتھُے دیٖن یُتھ ژےٚ مسجد منٛز چھُے دیٖن۔ چون بازر گژھِ دیٖن آسُن، چون کالج گژھِ دیٖن آسُن، چٲنۍ زمیٖندٲری گژھِ دیٖن آسٕنۍ۔ یہِ کتھ پٮ۪ٹھ دارمدار؟ تُہۍ چھِوا ییٚتہِ؟ ؤلِو کرو شروع۔ قرآنِ مجیدٕچ آیت۔ سمجھ گژھِ یُن۔ سمجھ گژھِ یُن۔ مٔنٛزۍ کرٕ اکھ کتھ تۄہہِ سۭتۍ۔ سانیو علماء پوٚر ممبرن پٮ۪ٹھ واز، دلٲیلن ہٕنٛدۍ انبار کٔرِکھ بیان۔ ہے، دعایہِ صبح پرُن چھُ جٲیز۔ کتھ کر حظ؟ بہٕ پرٛژھا تِمن علماء کرامن پننٮ۪ن، میانیو کلکیو تاجو، تۄہہِ ونیووا ییٚمِس جوانس، اسے 15 20 ؤرین محنت کٔر، 30 ؤرین محنت کٔر، دعایہِ صبحس دِتۍ دلٲیل۔ تۄہہِ ونیو أمِس جوانس، اسہِ کمہِ موٗجوٗب دِتۍ ژےٚ دلٲیل؟ یہِ مسجد ٲسۍ صبحس خٲلی آسان۔ سمجھ آو نہٕ شاید۔ دلٲیل کمہِ خٲطرٕ تیٚلہِ؟ حظ کتہِ؟ دلٲیل چھُ ہُم، یِم بیٛاکھ طبقہٕ چھُ، تِم گژھن دزٕنۍ۔ نتہٕ اگر دلٲیل چھُ دعایہِ صبحس پران کیٛازِ چھُکھ نہٕ؟ تۄہہِ کھٔژوٕ نِندٕر؟ کتھ چھو میٲنۍ سمجھ یِوان؟ اگر دلٲیل چھُ اورادس، صبحٲے کیٛازِ مسجد خٲلی؟ مےٚ سمجھاو تہٕ ژٕ جوانا، ژٕ چھُکھ مولوی صٲبس ونان ممبرس پٮ۪ٹھ دِ ژٕ دلٲیل۔ اورادس، دعایہِ صبحس، ذکر اذکارس۔ یہِ چھا بیٛاکھ زالنہٕ خٲطرٕ کِنہٕ چانہِ عملہِ خٲطرٕ؟ اوس عملہِ خٲطرٕ، مگر ژےٚ ما کوٚرُتھ تمہِ خٲطرٕ؟ تیٚلہِ کیٛازِ سانہِ مسجد خٲلی؟ ییٚمِس جوانس 10 10 ؤری ووت بحث کران دعایہِ صبح۔ کیٛاہ؟ ہاو واو واتکھ نا توٚتُے۔ پانہٕ چھا یہِ کُنہِ لٹہِ نیران صُبحس؟ ییٚلہِ یہِ نیرِ ہا، تیٚلہِ ہا امیُک جوان، پتہٕ پرِ ہا ہاو واو واتکھ نا توٚتُے۔ پتہٕ ییٚلہِ أمِس امہِ ساتہٕ مسجد منٛز رُکایا کانٛہہ، تیٚلہِ ٲسۍ أسۍ کتھ کرنہٕ خٲطرٕ تمہِ ساتہٕ تیار۔ گوٚو امیُک مطلب فتنہٕ تھووُکھ ممبرس پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ ممبرس پٮ۪ٹھ تھووُکھ فتنہٕ۔ جوانو، یِہوٚے کتھ تہِ سمجھِو تُہۍ۔ بہٕ چھُس نہٕ عام پٲٹھۍ واز پران کینٛہہ، بہٕ چھُس پنُن مِشن تۄہہِ ونان۔ تۄہہِ کھٔژوٕ نِندٕر؟ تنگ ما گٔیوٕ؟ وارٕ بوٗزِو۔ یُس مےٚ قرآنِ مجیدُک مقام تۄہہِ برونٛٹھ کنہِ تلاوت کوٚر نا میانہِ یارا، یہِ چھُ سورۃ النساء، آیت نمبر 123۔ وارٕ بوٗزِو۔ بسم اللہ الرحمن الرحیم۔ لیس بأمانیکم۔ غور کٔرِو جوانا، غور کٔرِو۔ اگر قرآن پرُن چھُ، غور کٔرِو۔ خدا فرماوان تمہِ وقتہٕ کٮ۪ن صحابن، یہِ چھُ سانہِ خٲطرٕ تہِ حُکم، مگر شانِ نزول چھُنہ اتھ۔ یہِ آیت کمہِ ساتہٕ گٔے نٲزِل؟ دِ فون یوٗرۍ۔ دِیِو، دِیِو، یوٗرۍ دِیِو۔ پانہٕ تہِ چھُکھ نہٕ بوزنٕے، یہِ تہِ ڈولتھن بِچور۔ وَنہٕ میانہِ کِنۍ چھُ یہِ خۄدا۔ ژٕ اوسکھا أتھۍ سٔنِتھ کِنہٕ نہ؟ ژےٚ آسے وَنان۔ یہِ چھُ دجال فون، یہِ چھُ دجال فون۔ بوز وۄنۍ آرام سان۔ ییٚتہِ چھُوا؟ تَلہٕ گوٚبریو، تُہۍ چھِو نا لۄکٕٹۍ لۄکٕٹۍ شُرۍ، کہِ درٛاے نا یِم زٕ، تُہۍ تہِ نیٖرتو گرٕ خۄدایَس حوالہٕ۔ یِم لۄکٕٹۍ لۄکٕٹۍ شُرۍ۔ یِم زَن لۄکُٹ لۄکُٹ شُر چھُ، لۄکُٹ لۄکُٹ نیٖرتو گرٕ۔ پَتہٕ لَگہِ بہٕ ژھَٹھ زٕ وَندَے۔ نیٖرِو گرٕ۔ ییٚتہِ چھُوا؟ اہن حظ۔ ليس بأمانيكم۔ خداے فرماوان تمہِ وقتہٕ کٮ۪ن تِمن صحابن، فرماوان چھُکھ، تُہنٛدۍ گُمان چلن نہٕ۔ تُہنٛدۍ گُمان۔ اللہ، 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 اللہ۔ یِمن کیٛاہ سا نہٕ گُمان گٔیو۔ جوانا، ژٕ نہ چھُکھ مُجرٕے اورٕ کُنہِ۔ کٔمۍ کوٚرُے بیڑٕ پار؟ ژےٚ کٔمۍ کوٚرُے بیڑٕ پار؟ ژٕ کِتھ پٲٹھۍ چھُکھ وَنان بیڑا پار؟ کٔمۍ کوٚرُے؟ یہِ کٔمۍ کوٚرُے ژےٚ بیڑا پار؟ یُتھ دھوکہٕ کٔمۍ دیُتُے؟ قرآن دپان، ليس بأمانيكم۔ تُہنٛدۍ آرزو چلن نہٕ۔ نہ تو تمہاری آرزو پر ہے، ولا أماني أهل الكتاب، اور نہ اہل الکتاب کی آرزو پر۔ پٔتۍ کِنۍ گوٚو ڈسٹرب۔ وات کۭتِس بہٕ؟ کۭتِس وات بہٕ؟ صدر صٲب، خیال تھاو حظ۔ ژےٚ قہر کوٚرُتھ مےٚ اصرار دعوتہٕ خٲطرٕ، خیال کر۔ بہٕ چھُس نہٕ، مےٚ چھُ مٲلِس ناو غلام قٲدر۔ مےٚ چھُنہٕ تٔمۍ لیکھِتھ دیُتمُت یہِ۔ یہِ چھُ کلامِ خۄدا۔ یِمن وَن ادب کٔرِو، نتہٕ چھُ اَسہِ پتہٕ تگان ادب کرناوُن۔ تۄہہِ کھٔژوٕ نِندرے؟ توجہ تھٲیِو۔ مےٚ کُن تھٲیِو توجہ، مےٚ کُن تھٲیِو توجہ۔ کتھ مہٕ کٔرِو کانٛہہ۔ بس ییٚمِس بوزُن، یُس بوزنہِ آو، سُہ بوزِ اصل پٲٹھۍ۔ یہِ چھُس بہٕ خوٗن کڑان پانس، کیٛاہ؟ آ۔ گنٹہٕ کھنٛڈ گوٚوا مےٚ ییٚتہِ؟ تقریباً گوٚو 1.5 گنٹہٕ، تقریباً۔ تُہۍ چھِوا ییٚتہِ؟ مےٚ کیٛاہ، تُہۍ مٲرِوا؟ بہٕ آسہٕ ووٚتھمُت تہٕ درٛامُت۔ پوٚرمُت سلام، مےٚ نہ حظ چھُ صحت ٹھیٖک، مےٚ چھِ کمزوری، ژیرٕ حظ چھُم درٛامُت۔ مگر نہ، مےٚ چھُ نہ حق توٚگمُت، مےٚ چھُ نہ فرض توٚگمُت۔ تُہۍ گٔژھِو نہ کینٛہہ یہِ ہٮ۪تھ ییٚتہِ۔ خدا ونان صحابن، نہ تو تمہاری آرزو پر ہے، نہ اہل الکتاب کی آرزو پر۔ اہل الکتاب گٔے یہودی۔ سمجھ چھا یِوان؟ اما ہُمو کیٛاہ آرزو کریو تہٕ یِمو کیٛاہ آرزو کریو؟ خدایَن دوٚپنکھ، نہ چلن تُہُنٛد آرزو، نہ چلن یِہِنٛدۍ آرزو۔ یہودین تہٕ صحابن گوٚو مقابلہٕ۔ ہُمو تہِ کوٚر آرزو، یِمو تہِ کوٚر آرزو۔ خدا دپان، نہ تُہُنٛد آرزو، نہ تُہُنٛد آرزو۔ اَسہِ چھُ سمجھُن آرزو کیٛاہ کوٚرُکھ۔ بوزہو یہِ ونن والے مےٚ تارِ میٖرک صٲب۔ میٖرک صٲب اوس پانہٕ دۄہس واریاہن ؤرین بیچھان۔ چھُ ییٚتہِ بوٗزمُت۔ پتہٕ اوس شامس یِمن درویشن سُہ بیوٚچھمُت کھیاوان تہٕ چاوان۔ ژٕ بیٚہکھا دۄہس ہوٹلس منٛز گۄناہ کرنہِ، دپکھ، مےٚ تارِ میٖرک صٲب؟ نادان، میٖرک صٲبُن ناو مہ ہےٚ۔ کتھ چھا جوانا؟ ژٕ دپکھ مےٚ تارِ زان دینِ ولی۔ اشمُقامس منٛز روو شخص اکھ۔ کیٛاہ روو؟ زین الدین ولی سٕنٛدِ وقتہٕ۔ یِم گٔے دورِ دورِ زین الدین ولیس، أمۍ سٕنٛز خانہٕ گیا، کوٗر گیا، موج گیا۔ مےٚ حض روو خاندار یا مول یا نیٚچوٗ۔ زین الدین ولیس ییٚلہِ آر آو، دپان مولانا روم اولیاء ہست قدرت از الٰہ، تیر برجستہ گرداند ز راہ۔ فرمان مولانا روم، متا ژےٚ نہ چھے پتہ أمِس ؤلیَس کیٛاہ طاقت چھُ۔ یہِ طاقت چھُ تورکُے، یا چھُ کمانہِ منٛز درٛومُت تیٖر تہِ واپس انان۔ یہِ چھُ کمانہِ منٛز درٛومُت تیٖر تہِ واپس انان۔ یہِ چھُ سہل؟ ولی بنُن چھا سہل؟ یہِ چھا کتھ کرنہِ؟ یہِ چھا گرِ ختم پرُن، گبہٕ تراوُن، تٔکیہِ تھاوٕنۍ پٔتھۍ کِنۍ؟ چھا ولی بنُن سہل چھُ چھا؟ 12 ڈوٗنۍ دِتِس علمدارن پیٖرِ کٲمِلن۔ ژےٚ چھُے گۄناہ کٔرۍ کٔرۍ آسان پیجام تہِ نرم گوٚمُت، پٮ۪ٹھ تہِ نرم گوٚمُت، کھُلیومُت۔ میٲنِس جوانس چھِ آسان زن شراب کوینٹل کھوٚتمُت عقلہِ، تیٖژ چھَس آسان ٹی وی وٕچھان وٕچھان، یوٗٹیوب وٕچھان وٕچھان عقل ڈٔجمٕژ، یُس ماجہِ سۭتۍ کتھ چھُنہٕ ہٮ۪کان سیوٚد کٔرِتھ۔ مگر زین الدین ولی دِتۍ علمدارن 12 ڈوٗنۍ۔ بوزو، میون واز بوزنس ہا گژھِ طاقت آسُن۔ یہِ نہ چھُ پرٛٮ۪تھ کانٛہہ ہٮ۪کان بوٗزِتھ۔ اَتہِ چھُ أمِس یَلَے گژھان سورُے۔ یہِ تھوٚو وۄنۍ یاد میون مِشن کیٛاہ چھُ۔ بہٕ کِتھ پٲٹھۍ چھُس پکان آز رٮ۪تھ ہٮ۪تھ جوانن منٛز، پروگرامن منٛز۔ ییٚمِس اَمِچ ضروٗرت آسہِ، سُہ ٲسۍزیو مےٚ دعوت کران۔ ییٚمِس نہٕ اَمِچ ضروٗرت آسہِ، سُہ ٲسۍزیو نہٕ میون ناو ہٮ۪وان کینٛہہ۔ کیازِ بہٕ چھُس نہٕ ونان جوانس ژٕ پر نبی چھُ حیات۔ بہٕ چھُس دپان ژٕ بن یُتھ، ژےٚ گژھی یتھ دِل کِس شیٖشس منٛز نبی سُنٛد فوٹو گژھُن کھڑا۔ یہِ کیٛاہ گوٚو کِتابہِ پٮ۪ٹھ پرُن؟ صحابن تہِ اوس نا نبی لولاک پردٕ کٔرِتھ نبی سُنٛد پھیران۔ نبی لولاک سٕنٛز زوجہ محترمہ اُمِ میمونہ بڑِ پَر رضی اللہ تعالیٰ عنہا۔ أمۍ سٕنٛدسٕے حجرِ مبارکس منٛز اوس نبی سُنٛد شیٖشہٕ۔ سمجھان چھوا؟ شیٖشہٕ۔ ییٚلہِ یِمن زیادٕ اوس پھیران، کِتابن اندر آمُت، یِم ٲسۍ حٲضِر گژھان اُمِ میمونہ رضی اللہ تعالیٰ عنہا ہٕنٛدِس حجرِ پاکس منٛز۔ اُمِ میمونہ ٲس یہِ شیٖشہٕ کران پیش۔ صحابہ ٲسۍ برونٛٹھٕ کنہِ رٹان شیٖشہٕ، شیٖشہٕ منٛز نہ یارا صحابن پنُن پان اوس اتھِ یِوان کینٛہہ، شیٖشہٕ منٛز اوس نبی سٕنٛز صوٗرت یِوان بوزنہٕ۔ نبی نا چھُ غٲب، نبی ہا چھُ حٲضِر، مگر بے حیاس نہٕ کینٛہہ، بے شرمس نہٕ کینٛہہ، بے نمازس نہٕ کینٛہہ، یوٗٹیوٗبس پٮ۪ٹھ ننٛگہٕ ناچ وٕچھن وٲلِس نہٕ کینٛہہ، مٲلِس ماجہِ بُتھ پھِرن وٲلِس نہٕ کینٛہہ۔ نبی چھُ با حیاس حٲضِر، با شرمس حٲضِر، با کردارس حٲضِر۔ سُہ جوان چھُ نبیَس سۭتۍ وٕنکیٚس تہِ کتھٕ کران۔ ہاے کس یارا؟ چون طاقت چھا اہل حدیثس ونُن نبی چھُ حٲضِر؟ ژےٚ ییٚلہِ پنُن باغ اوسُے آباد، بیٚیِس کتھ چھُکھ ونان، ہے، ژوٗنٛٹھۍ چھِ، ژوٗنٛٹھۍ چھِ؟ گۄڈٕ کر پنُن باغ آباد، پتہٕ دپ ہُمِس بے باغ وٲلِس، دپُس، وَلہٕ بابا، یہِ ژوٗنٛٹھ کتھ چھِ ونان؟ ژےٚ نے پانس نِش چھُے نہٕ کینٛہہ، کتھٕ کرنہٕ سۭتۍ کیٛاہ گوٚو؟ کوٚت وٲتِوٕ؟ از سا 12 ؤرین گارس۔ ژےٚ نے سوٗد کھیٚے کھیٚے تسلی چھُ یِوان کِنہٕ نہ؟ ژےٚ نے رِشوت رٔٹۍ رٔٹۍ تسلی چھُ یِوان؟ ژٕ کِتھ پٲٹھۍ چھُکھ زَن شاہ صٲبٕنۍ دَم دِوان؟ زَن شاہ صٲب تہِ ژٔلراوان تَتہِ، ییٚلہِ ژٕ توٚت کھژکھ۔ سُہ نہ بیٚہہِ تَمہِ ساتہٕ تَتہِ۔ اللہ، اللہ، مےٚ پیوٚو یاد نبی لولاک نیوٗ تشریٖف۔ اتہِ وٕچھُکھ أکِس جوانس گۄڈو بۄن یزار۔ نبی لولاک چھِ کھڑا، یہِ جوان تہِ چھُ کھڑا۔ نبی لولاکو تھوٚو پتھر وتہِ پٮ۪ٹھ تشریٖف، وتہِ پٮ۪ٹھ یِتھ پٲٹھۍ، بلا تشبیہ۔ ییٚلہِ پتھر تھوٚوُکھ تشریٖف، جوان گوٚو حٲران۔ نبی لولاک چھُ أمِس پتھر تشریٖف تھٲوِتھ ہاوان۔ جوانو گۄڈو ہیوٚر کھال یزار، گۄڈو ہیوٚر کھال یزار۔ دوٚپُن، ٹاٹھہِ نبیو، کھڑہٕے ؤنۍ زِہم، گۄڈو ہیوٚر تو یزار۔ فرمونس، نہ، امہِ موٗجوٗب بیوٗٹھ ژےٚ وتہِ پٮ۪ٹھ پتھر۔ مےٚ دوٚپ، ژےٚ روزی یاد، نبی بیوٗٹھ سنتہٕ موٗجوٗب پتھر۔ کس کس مقام پہ روئے، کہاں کہاں روئے۔ بیٚنہِ روٗز نہٕ بیٚنہِ، موج روٗز نہٕ موج، کوٗر روٗز نہٕ کوٗر۔ ژٕ چھُکھا وُنہِ ونان ہُہ گوٚو کٲفِر تہٕ ہُہ گوٚو گُستاخ؟ سُدھر جاؤ جوانو، سُدھر جاؤ۔ اللہ اللہ۔ اللہ اللہ۔ اے کریمہ، أسۍ گٔے خار، أسۍ چھِ بدکار، أسۍ چھِ انہِ گٔٹِس منٛز، اَسہِ چھُنہٕ گاش ہاوان کانٛہہ۔ اے کریمہ، کرکھ نا اَسہِ اصلُک ہدایت۔ اے کریمہ ہدایت، کریمہ ہدایت، کریمہ ہدایت۔ اے کریمہ، اَسہِ تہِ دِ حیا، اَسہِ تہِ دِ شرم، اَسہِ تہِ بناو پٔزۍ جٲنۍ۔ سٲنۍ جوٲنی تہِ لگہِ ہا دیٖنس، سٲنۍ خیال بناو پاک۔ اللہ اللہ۔ کٔژ ڈوٗنۍ دِتنس؟ اللہ۔ کٔژن ؤرین خٲطرٕ؟ پگاہ آسہِ ماہِ شام، أسۍ چھِ تیوٗت کھٮ۪وان افطارس، پتہٕ چھِ دپان تراویح گٔژھ نہٕ آسٕنۍ، تیز چھِ یٔڈ وبان۔ افطار وِزِ چھُ دُہُک دۄہٕے راوان اَسہِ۔ نفس تھوٚو نا دۄہس گٔنٛڈِتھ۔ ییٚلہِ وۄنۍ شام ووت، شام ٹایم چھُ واتان، غزالی لیکھان، کُس؟ غزالیس سۭتۍ چھُ مےٚ سخ محبت۔ غزالین چھُ کمر پھُٹروومُت مےٚ۔ اللہ اللہ۔ غزالی لیکھان علیہ رحمہ، دپان، امہِ ساتہٕ چھُ آسان یہِ نفس ہلکٲرۍ ہوٗنۍ سٕنٛدۍ پٲٹھۍ زٮ۪و یَلہٕ ترٲیِتھ۔ یُتھُے افطار واتان چھُ، اگر امہِ ساتہٕ أمِس کم یی نا دِنہٕ، تیٚلہِ چھُ دُہُک دُہ کھسان بوٚٹھ۔ أمِس ما چھُ تسلا یِوان؟ ییٚلہِ وۄنۍ دُہکِس دۄہس اوس یہِ پرٛاران، شامس آو دِنہٕ ڈبل، یہِ چھُ طاقتس منٛز یِوان ڈبل، یہِ چھُ دۄگنہٕ یِوان طاقتس منٛز۔ مگر زین الدین ولیس کٔج ڈوٗنۍ دِتِکھ؟ اَژوُنُے گوٚو کرٛچ۔ اتہِ کٔر علمدار سٕنٛدیو مُریٖدو کتھ کتھ۔ دوٚپُکھ، ہے، 12 ؤرین کیٛاہ کھیٚیہِ أمۍ؟ اَژوُنُے پھُٹرو ڈوٗن۔ 12 ؤری ییٚلہِ برابر گٔے، زن موٚتھ میون موٚتھ، زن موٚتھ درٛاو 12 ڈوٗنۍ ہٮ۪تھ واپس۔ دوٚپُس علمدارن، گوٚبرو، تمہِ ساتہٕ سُہ کرٛچ گٔیو، سُہ کتھ گٔیو؟ دوٚپُن، میانہِ پیٖرو، سُہ نہ گٔیو ڈوٗنِس کینٛہہ، سُہ ہا کریو مےٚ پننِس نفسس ذبح۔ أمۍ سٕے بادشاہس نِش ییٚلہِ یہِ خاتوٗن آیہِ، اولیاہن چھُ قۄدرت آسان۔ کیٛاہ آسان؟ بوزو یارا، خۄداے نا وُچھ کٲنٛسہِ۔ کیٛاہ؟ تۄہہِ وُچھوٕ؟ امام قشیری لیکھان، ون، یُس داتا گنج بخش لاہوری چھُ نا، علی بن عثمان ہجویری رحمہ اللہ، داتا دربار، پانے بوز کُس ولی، ییٚمہِ سٕنٛدِ روضِ زیارت بغداد پٮ۪ٹھ دستگیر آو۔ تٔمۍ سٕے اوس اُستاذ امام قشیری۔ امام قشیری لیکھان الرسالۃ القشیریہس منٛز، یہِ چھُ تکمیل الایمانس منٛز شیخ عبدالحق محدث دہلوی تہِ لیکھان، یُس ونہِ، یُس یتھ دُنیاہس منٛز ہسا کوٚر مےٚ رۄب سُنٛد دیٖدار، وہ زندیق ہیں۔ ایکسپٹ مصطفیٰ، ایکسپٹ۔ ییٚتہِ چھُوا؟ خۄدایس چھنہٕ شکلٕے، وٕچھاس کیٛاہ؟ ہاں، ٲخرتس منٛز گژھِ دیٖدار، سُہ چھُ قرآن حدیث سۭتۍ ثٲبت۔ یُس تتھ انکار کرِ، سُہ چھُ کٲفر۔ ٲخرتس منٛز گژھِ دیٖدار۔ مگر یاد تھٲیزِ، یُس زنا آسہِ کران، بدکار یُس آسہِ، دپان تٔمِس کُن تُلی نہٕ نظر خۄداے۔ کُتُبن اندر علماء دپان خۄدایس ہے برونٛٹھ کنہِ چھُ سورُے وٕچھان، بوزان، یہِ نظر تُلُن مطلب کیٛاہ گوٚو؟ دپان رحمتٕچ نظر تُلہِ نہٕ أمِس کُن کینٛہہ۔ رحمتٕچ نظر تُلہِ نہٕ أمِس کُن۔ ییٚتہِ چھُوا جوانو؟ کٲنٛسہِ وُچھ نہٕ خۄداے۔ ہاں، خۄداے سُنٛد آسُن وُچھُکھ۔ خۄداے سُنٛد، ییٚمۍ خۄداے سٕنٛدِ آسنُک ظہوٗر وُچھ، تٔمۍ وُچھ کٲنٛسہِ مردِ حقس منٛزٕے۔ ہتس مول رووُم یا بوے رووُم یا خاندار رووُم یا نیٚچوٗ رووُم۔ کُس کران فریاد؟ کس؟ یہِ مزٕ تُلُن چھُ مےٚ کھران، واریاہ زیادٕ کھران، واریاہ نہ واریاہ کھران۔ زین الدین ولین پِلنو دستِ پاک عرش مقام پٮ۪ٹھ تہٕ چیٖنہٕ منٛز اوٚنُن نفر تُلِتھ۔ تُل حظ تھوٚد وۄتھ اَتٮ۪ن۔ یہِ حظ یوکُن۔ کتہِ؟ تۄہہِ کھٔژوٕ نِندٕر؟ چیٖنہٕ منٛز اوٚن زٲنہٕ مٕتۍ نفر تُلِتھ۔ ییٚلہِ درٛاو زین الدین ولین فرمو پننٮ۪ن خلیفن۔